ए राठ बेवन बस ए ई क्या भाया बस कमाई की मेरी खाद काश करे छई ना करेन काश करी ना नादी निशम त्रावई मेचंस परखई शम करनमच एज के पेड़ येची खाद बकार आईसे तेची खाद त्राव जमीनस हां काशकार बाय पन्नी मेचसों टेस्ट अन्ना पन्नी जिलस मंस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंस करने विद तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरन ही मुकवी आंसर नजरअंदाज गसन खाद आर्गेनिक खाद मुनासिब तरीके से इस्तेमाल करने से बनायो जमीन जरखेज पैदावरियत बढ़ायो लागत करियो कम तो मलल विदेशी जर मुबादल बचावन से करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह जुक बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्त कायम अस्सलाम वालेकुम नाज़रीन मोहतरम कृषि दर्शन यानी ज़री मंज़रनामों की ख़ुसूसी पैनल डिस्कशन है चेस तुहंदिस खिदमतस मंज़ हाज़िर वैसे वन जो तुहंद इस्तक़बाल करान सनिस अज़किस प्रोग्रामस मंज़ नाज़रीन मोहतरम तुछु जानान जी अज़न सन वादी शी अख ज़री वादी यत ज़मींदार ज़री शोबस सत या बिलवास्त या बिलावास्त पॉइंट पन रोज़गार कमावान छ यतु यत नि के बल्कि तिम अथ सस इम जन बाकी मुनसलिक शोबस शोब छ तिमन से जुड़ित रुपये द कमावान तो बे बाकी ही खतर रोज़गारी को वसीला पद करान چونکہ ناظرین محترم تو یہ کت معلوم ز انسانی باپر جوئی تو بجوئی من امس چو چارو سند اخ اہم رول یعنی یم جانور یم زن چارو یم چھ اس مختلف رنگو فائدہ واتنا وان چاہے دود استن یا ماز تو وہ گوس وچان کشیر من پت کال پٹھے یہ رواج رود مجھے چارو رچن چونکہ ونکنس ٹیکنالوجی تو تحقیق یسل پٹ کارڈ کوڑمت یم زن سن ماہر یا سائنسدان تم وز وز سان کملین یا ونو یم زن سن چو چاروائے رچھن ول دوست تمن مختلف موقع پہ ماہران مشور دیوان تو ہچنا کہ کت کن کرو تھی یہ زن سن اقتصادی حالت سہ کت کن بن بہتر تو دودک پیداوار کت کن ہر چونکہ ونکنس شوق سان تہ سان وادی کشیر مز گام شہر واریاہ لوک یم زن ونکنس گاو رچھان تکیاز امس گو سانس اقتصادیات مز اخ خاص مقام حاصل اخ خاص اہمیت وہ گو یدو زن ماہران مشور مطابق یہ گاو پال ہن امس پلاو کرو تو اہند ملحظ وقت وقت کرناو تیل چی ممکن کہ اس کرو دود کس پیداوار مز مزید ترقی تو دہ کھو دہ سپد یت پیداوار مز ہریر وہ گو دومی طرف یہ کت تہ واضح زاریہ لکھ سانہ کشیر مز تم یم زن گاو رچان تو گرک اس تم خرچہ سمس گو پہ پور سپدان ناظرین محترم تہس ویم سان ازک پروگرام اس موضوع سہ کیا صحیح بالکل سان ازک پروگرام اس موضوع سہ ڈیری فارم یہ زن یہ گاو رچان گرس مز سائنسی طور طریقن پہ کت کن رچھون اس کمن چیزن ہند پہ خیال تھون یت زن سون دودک پیداوار بڑھ آز کرو ات موضوع پہ کت تو ات موضوع پہ کت کرنے خاطر اس پنس ازکس سٹوڈیوس مز دعوت دس کیچن مہمان ات مز ایکسپرٹ تت ست سی ڈیری فارمر تہند دمو اس تعارف مے دچھن کنت ڈاکٹر محسود حسین میر صاحب یم زن ٹیکنیکل آفیسر جنرل اینمل ہسبنڈری ڈپارٹمنٹ کشمیر اس اندر ڈاکٹر صاحب تہ سٹھا سٹھا شکریہ یور تشریف اننے باپت شکریہ ناظرین محترم یتھے کن چھ اس کے یم زن ڈیری فارمر چھ تم تہ چھ اس یور مدعو کرمت آز تو مے خوور کنت چھ یم چھ وسیم احمد بابا صاحب یم زن شوپورہ سری نگر چھ روزان تو یم چھ ڈیری فارمنگ کران یعنی یمن چھ ڈیری فارم یم چھ گاو رچھان چونکہ یمو چھ پورمت لیوکھمت چھ امہ باوجود پر لیکھنہ باوجود تہ چھ یم امہ پتہ یمو پان چنمت کہ اس کرو ڈیری فارمنگ تو ات ست ست بی تم زن ڈیری فارمر تمو تہ پورمت لیوکھمت تم پتہ تمو پن روزگار پراون حاصل کوشش کرم کہ اس کرو پن روزگار حاصل امے ڈیری فارمنگ نش تو یمن خوور کنت وسیم صوبس خوور کنت ہلال احمد ڈار صاحب یم زن بالہم روزان پاپرس ستم تعلق یہ تو یمو تہ ڈیری فارم اکوئی نی کی بلکہ زم نش زن یونٹ تمو ایسٹیبلش کرمت تو جان پونسٹک ام نش حاصل کران تو یتھے کن بیاکھ
فارمر تہِ لۄکُٹ نوجوان یِم زَن گَرَس منٛز یِمَن زَن گٲو اَکھ زٕ چھِ مگر یِم چھِ یَژھان کہِ أسۍ کَرہاو اَکھ بوٚڑ یوٗنِٹ قٲیِم زٔمیٖن زِراعت تہِ چھُ یِمَن گَرَس منٛز مگر اَتھ سۭتۍ چھِ یِم سۭتۍ سۭتۍ چھِ یِم ییٚتہِ یَژھان کہِ أسۍ کَرہاو ڈیری فارمِنٛگ تہِ أکِس بٔڑِس پیمانَس پٮ۪ٹھ یِمو تہِ چھُ پوٚرمُت لیوٚکھمُت یِم چھِ ہِلال صٲبَس کھووُر کِنٮ۪تھ وسیٖم احمد بَڑو صٲب یِم زَن بڈگامہِ پٮ۪ٹھ چھِ تۄہہِ سارنٕے مہمانَن ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سٲنۍ دعوت قبوٗل کَرنہٕ باپَتھ تہٕ یور تشریٖف اَننہٕ باپَتھ تہٕ ڈاکٹر صٲب پرٛوگرامُک آغاز کَرو أسۍ تُہٕنٛدِ سۭتۍ کہِ أسۍ یَژھو تۄہہِ نِش یہِ زانُن یُس زَن سانہِ وادی کٔشیٖرِ منٛز یُس زَن سِنیریو چھُ اَمہِ ڈیری فارمِنٛگ ہُنٛد تہٕ اَنِمٕل ہَسبَنٛڈرٛی ڈِپاٹمٮ۪نٛٹُک کیٛاہ رول چھُ تَتھ منٛز بہٕ کَرٕ یِتھ کٔنۍ شروٗع زِ گۄڈٕ شُکریہ دوٗردَرشَنُک زِ تُہۍ چھُو وِزِ وِزِ اَسہِ یور موقعہٕ دِوان زِ سٲنۍ کَتھ سانہِ ڈِپاٹمٮ۪نٛٹٕچ کَتھ چھِ عوامَس تام واتان تہٕ یُس زَن یوٚتَن تام تعلُق اَنِمٕل ہَسبَنٛڈرٛی ڈِپاٹمٮ۪نٛٹُک چھُ اَنِمٕل ہَسبَنٛڈرٛی ڈِپاٹمٮ۪نٛٹَس چھُ أزکِس دورَس منٛز واریاہ ذِمہٕ وٲری آمٕژ دِنہٕ ییٚمہِ سۭتۍ کینٛہہ زَن أکِس ڈیری فارمَرَس سون یا یُس زَن اَکھ بے روزگار نوجوان چھُ چاہے سُہ بے روزگار چھُ آلریڈی کارَس منٛز چھُ یُس کار چھُ ییٚمِس چھُ سُہ ہیٚکہِ بَڑٲیِتھ یُس بے روزگار چھُ سُہ ہیٚکہِ اَتہِ پٮ۪ٹھ سٹاٹ کٔرِتھ گۄڈنٮ۪تھ کَرٕ بہٕ سٹاٹ حظ گۄڈنٮ۪تھ ٲسۍ أسۍ یُتھُے اَنِمٕل ہَسبَنٛڈرٛی ڈِپاٹمٮ۪نٛٹ آو ییٚتہِ یِہُنٛد سون مینڈیٹ اوس زِ یِم تہِ ییٚتہِ چاو چاروٲے چھِ یِہٕنٛز صحتیٲبی یِہٕنٛز ویکسِنیشَن یِہُنٛد رَکھ رَکھاو تَمہِ پَتہٕ آو اَسہِ زِ یُس ہَسا اَسہِ نیٹِو ییٚتہِ زَن پَنُن یِم اَسہِ گاو آسہٕ پَنٕنہِ زٲژ آزٕ یِہُنٛد پیداوار بَڑاونہٕ خٲطرٕ ہَسا پَتہٕ تَتہِ چَلیو اَسہِ اَکھ بریٖڈ ڈیولَپمٮ۪نٛٹ پرٛوگرام تہٕ آز چھِ تَتھ لٮ۪ولہِ پٮ۪ٹھ أسۍ زِ أسۍ چھِ آز اٮ۪نٹَرپرنَرشِپَس پٮ۪ٹھ واتان صحیح مطلب اٮ۪نٹَرپرنَرشِپ ڈیولَپمٮ۪نٛٹ گوٚو زِ یُس زَن اَسہِ اَکھ جوان پوٚرمُت لیٚکھِتھ نیرِ پَتہٕ چھُنہٕ ضروٗری أمِس خٲطرٕ کیٚنٛہہ یہِ ژھانٛڈِ کُنہِ جایہِ پَنٕنہِ خٲطرٕ مُلازمَت أمۍ سٕنٛدِ خٲطرٕ چھِ اَسہِ نِش ڈِپاٹمٮ۪نٛٹَس نِش اَنِمٕل ہَسبَنٛڈرٛی ڈِپاٹمٮ۪نٛٹ چھِ واریاہ سِکیٖمہٕ ییٚتہِ زَن یہِ پانہٕ اَکھ یوٗنِٹ کھڑا کٔرِتھ پَنٕنِس ماتحت یا پانَس سۭتۍ روزگار بیٚیہِ دۄن بیٚیہِ ژۄن ہیٚکہِ دِتھ واتنٲوِتھ حظ اَتھ منٛز چھِ اَسہِ واریاہ سِکیٖمہٕ أسۍ کَرو آز صرف چھُ تۄہہِ چھُو ڈیری ڈیولَپمٮ۪نٛٹ پٮ۪ٹھ کوٚرمُت زِ اِنٹِگریٹِڈ ڈیری ڈیولَپمٮ۪نٛٹ سِکیٖم چھِ اَسہِ نِش پٔتمیو کینٛہہ ؤریو پٮ۪ٹھ چَلان یَتھ منٛز أسۍ گۄڈٕ أکِس فارمَرَس بیسِک یوٗنِٹ ییٚتہِ پٮ۪ٹھ تٔمِس یہِ ڈیری ہُنٛد یہِ چَلہِ تَمہِ خٲطرٕ گٲوَن ہُنٛد یوٗنِٹ دِوان تَتھ سۭتۍ سۭتۍ چھِ تٔمِس أسۍ دِوان أسۍ اگر سُہ پرٛوسٮ۪سِنٛگ ییٚژھِ کَرُن پرٛوسٮ۪سِنٛگ سۭتۍ سۭتۍ اگر تٔمِس مارکیٹ لِنٛکیج خٲطرٕ اورٕ یور گژھنہٕ خٲطرٕ گٲڑۍ ضوٚرَتھ چھِ یہِ پَنُن دۄد یا یہِ پَنٛنِس دۄدَس کانٛہہ سُہ پرٛوڈَکٹ بَنایہِ چاہے سُہ دۄدَس زامہٕ دۄد بَناوِ گھی بَناوِ بَدَل کانٛہہ چیٖز ہیٚکہِ تَتھ یہِ کٔرِتھ چاہے سُہ تَتھ چیٖز بَناوِ تَمہِ خٲطرٕ چھِ تٔمِس أسۍ موبِلِٹی دِوان اَکھ رِفرِجریٹِڈ وین ہٮ۪کان دِتھ یُتھ نہٕ یَتھ رِفرِجریٹ وینہِ منٛز نہٕ أمِس سُنٛد یہِ پرٛوڈَکٹ گرمٕکٮ۪ن موسمَن منٛز خراب گژھِ سۭتۍ سۭتۍ چھِ اَکھ مِلِک وین تہِ اَتھ علاوٕ چھِ أسۍ مِلِک وین تہِ دِوان مطلب أمِس چھُنہٕ صرف دۄد پَکناوُن أمِس چھُنہٕ پرٛوڈَکٹ خطرٕ کَرنُک نہ زایہِ گژھنُک أمِس کیٚنٛہہ تَمہِ خٲطرٕ چھِ أسۍ گٲڑۍ دِوان تٔمِس تَتھ سۭتۍ سۭتۍ اگر یہِ چھِ پَنٕنِس دۄدَس یا أمۍ ترٛوو کُنہِ جایہِ یوٗنِٹ یہِ چھُ دۄد جمع کَران اَتھ دۄدَس کَرِ ہا یہِ پرٛوسٮ۪سِنٛگ أمِس چھِ أسۍ اَکھ أکِس لۄکٹِس پیمانَس پٮ۪ٹھ اَکھ پاسچرایزیشَن یوٗنِٹ دِوان ٹیکنِکَل گایڈٮ۪نٕس چھِ سُہ أسۍ گۄڈٕ چھِ أسۍ ٹیکنِکَل گایڈٮ۪نٕس ڈاکٹر صٲب تُہُنٛد کَلام روٗزِن موٗجوٗد کَتھا کَلامی معاف یَپٲرۍ چھِ أسۍ وسیٖم صٲب تہِ یِمَن نِش تہِ یَژھو أسۍ زانُن یہِ وسیٖم صٲب تُہۍ چھُو ڈیری فارمِنٛگ کَران تہٕ کَتہِ چھُو تۄہہِ ڈیری یہِ حظ یُس زَن تۄہہِ فارم چھُ ترٛوومُت یہِ کَتہِ چھُو تۄہہِ تہٕ کوتاہ کال گوٚوُ تۄہہِ یہِ کَران تہٕ تۄہہِ چھُوا پوٚرمُت تہٕ کوتاہ چھُو پوٚرمُت تۄہہِ مےٚ چھِ گرٛیجویشَن کٔرمٕژ بہٕ چھُس پوٚرمُت کوتاہ کال گوٚو تَن اَسہِ گٔے 2011 منٛز کوٚر مےٚ یہِ سٹاٹ گورمٮ۪نٛٹ سٕنٛز 2019 منٛز کوٚر مےٚ گۄڈنیُک سٹاٹ اَکھ گاو أنۍ مےٚ گۄڈٕ صحیح مےٚ دوٚپ گۄڈٕ ییٚلہِ بہٕ یہِ کٲم کَرٕ گۄڈٕ ہیٚچھِ بہٕ یہِ پوٗرٕ پٲٹھۍ کہِ أمِس بہٕ ہٮ۪کا یہِ کٔرِتھ برٛونٛٹھ کُن کِنہٕ سرینگرَس منٛز گَرِ بہٕ چھُس روزان شوپارِ تہٕ شوپارِ کوٚر مےٚ گۄڈٕ سٹاٹ اَکھ گاو تَمہِ پَتہٕ أنۍ مےٚ دٔیِم پَتہٕ أنۍ مےٚ ترٛیٚیِم ییٚلہِ مےٚ ترٛےٚ گاو اَنہِ پَتہٕ کوٚر مےٚ أمۍ سُنٛد تہٕ مےٚ باسیٚو اَتھ منٛز چھُ فٲیدٕ تہِ ٹھیٖک تہٕ بہٕ ہٮ۪کہٕ یہِ کٲم کٔرِتھ تَمہِ پَتہٕ کوٚر مےٚ رٲبطہٕ گورمٮ۪نٛٹَس سۭتۍ ویٚٹَنٔری پٮ۪ٹھ تہٕ تور گوس تَتہِ کوٚرُم فارم فِل اَپ أنۍ مےٚ پانٛژھ یوٗنِٹ کٔرۍ مےٚ بیٚیہِ بہتریٖن نسل تہٕ سۄلبہٕ سۄلبہٕ دۄد دِنہٕ وٲلۍ جانور چھِ سارنٕے ہِنٛز منٛگ راشٹریہ گوکُل مِشنَس تحت یُس مصنوعی تُخم ریزی ہُنٛد وسیع پروگرام آز کل چلان چھُ تمہِ سۭتۍ چھُ مُمکِن زِ تھٔدۍ پایہِ زٲژ تہٕ بہتر فٲیدٕ دِنہٕ وٲلۍ ؤژھ ہیٚکن مادہ جانورن پٲدٕ سپدِتھ
لائف سٹاک بورڈن شپور کشیر مز جائے جائے مصنوعی تخم ریزی ہند پروگرام شروع کرمت آمدنی تے مالس ہریر کرن باپت کریو نزدیکی ویٹنری سینٹر ست رابط تے امی سکیم ہند تلیو بھرپور فائدہ جاری کرد لائف سٹاک ڈیولپمنٹ بورڈ اینیمل ہسبنڈری ڈپارٹمنٹ کشمیر پانچن یونٹن پر تو میں کھن موسمس کھن موچا قسم چھ کس فارم ہے پانچن یونٹن ہند صحیح سو چھ بتا چلا وال الحمدللہ یہ تہ پر تور یہ کت کن کرو تہ ات کیا یہ کن کیا ات پر یہ چھ سٹی نزدیک و شو پر بسن سٹی نزدیک ائی چھ نو سو انوائرمنٹ کی یوس بس گرا خود کو صاف سن بس کل مودال اسن تا کی کر گرا سین کر یہ ان تا ہونا بچا کن ہوا ہوا سن ہن زا یہ کون چیک کر سکتے تہ ائی موجو کن میں تائی تہ تھوت میں الگ پر زمین مس خطر تہ تہ چھ بس کرام کس فارمنگ چلو ہلال صاحب اس سے تہ نش یہ زان تہ یونٹ کت یونٹ تہ نش تو کوتا کال گو تہ یہ ڈیری فارمنگ کوتا کال گو تہ کر اس گو چلا اخ وری فارم اخ وری ثور یونٹ وہ گو صحیح وہ گو یہ چلان بالنس من صحیح ڈسٹرک سری نگرس من صحیح بی تہ یہ زن تہ یہ فارم یا یونٹ سیٹ اپ کرو تو یہ اسا گورنمنٹ اس کان سکیم یم تھرو یہ تہ کرو کن تہ کرو پانے ان گاو مل گاو ز مل تو کرو سر نہ نہ اس کرو سکیم تہ گورنمنٹ سکیم ڈی آئی ڈی ایس سکیم تہ کرو اس صحیح کوت گاو دس تمو تمو دس وہ گاو اس تم خطر پیو تہ کان پونس وونس کرن چاند موس پیو کرنا کیا کوتا تمو دس پر کال دت تمو 5000 روپے سبسڈی باقی کوڑس پن چاند مے اچھا یہ زن بینک اس پے تو سو کاروبار تہ رو تمک مت قرض ورز کان بینکس سے تھونا زیادہ کی اس تھونا لون زیادہ کی اچھا بکر اتن اخ اخ عرض یوس یوہن وانن چھ یوس یمن یونٹ گو پانچن گو وھت اخ یونٹ یمو کے ژور یونٹ گے وھ گو وھن گو ون ما چھ اس اس اکس یونٹس دیوان اکس گو اس یونٹس دیوان سبسڈی تات مز کر یمو سبسڈی حاصل آز چھ یم وارکا یم آسن پان یوت کیا ژون گو ون مز ژون یونٹن پٹھ آسن وھ گو یم سمن پروڈکشن آس تات مز آسن یون کس یمن بیت ژور مل ژور ژور نفر ژور مل صحیح صحیح ژور نفر آسن بیت روزگار کون سین طرف یم زن من زن ہند طرف روزگار ژور نفر ژور مل یم چھ برابر ژور مل یم چھ خلال صاحب بیاکھ چھ اپر اس وسیم صاحب یم زن بڑگام پٹھ چھ وسیم صاحب تو چھو بہسیت فارمر پرمت لکھمت چھو تو تہ چھ زمین زراعت گرس مز تو کچھ گو تہ گرس مز ونکس گو اخ زاد چھ تو ون چھ شوق زی بیت بڑاو ون یہ زان خطر زی کوتا زمین گس آسو اکس گو خطر کم سکیم چھ آسان تو چھ یسان چھ اس کرا ڈیری فارم اخ یونٹ کرا ویس اسٹیبلش اخ یونٹ کرا ویس اسٹیبلش اس اب خطر کوتا زمین گس آسو گراسن خطر امس اکس گو یا زمین گس پن ناو آسن کن گس فادر سن ناو آسن کم کم سکیم چھ امس کم کت کن ہیکو اس اپلائی کرت کت کن ہیکو اپلائی کرت بہ گس ڈاکٹر صاحب ڈاکٹر صاحب اگر زن نو کان چھ اس بالکل بالکل یوز یسان چھ ڈیری فارمنگ کر یوز یسان چھ بکر ہا یونٹ سیٹ اپ گڈن امس کمن چیزن ہن پر خیال تھون تو کیا پروسس چھ ات کن وسیم صاحب من کی عرض کور ز بی ایم ایس شو کے تراون کس زمین یوتا زیادہ آس تیوت امس گو ولس فائدہ کیاز یوتا زیادہ امس آس نیر گاس گر امس مل ان کی دم چیز تھی پی وند کال وند کال خطر ہے اس امس زیادہ گاس نیر تک ہے لو بن پہ ہے وندس خطر سو استعمال کر سو کاسٹ گھس امس پروڈکشن کاسٹس مز کم دم چیز ون گو زمین زمینس کھانا پابندی کی یوتا امس زیادہ آس تیوت ام سند خطر بہتر ڈپارٹمنٹن چھنہ کانہہ کرائٹیریا لگومت سپیسفک کیا ژے گژھنو دہ کنال وہ کنال آسن یوتھ امس پنن یونٹ کڑا کب آس زہ گاو آسن امس کرن یہ ہیکہ دون کنالن منز کرت امس چھنہ جابر کہیں کتا لگا تو اکس یونٹس کتا زمین گژھ آسن اکس یونٹس اگر یہ کم از کم یہ اگر امس اکھ یونٹ آس گاو خاطر چھ امس سپیسفک آسن اکھ 8 سکوئر فٹ دینی امس یہ نا بہ ونا 8 2 سکوئر فٹ 8x4 اکس گاو خاطر جائے آس مگر سوچی روزن خطر جائے امس گھ تم خطر جائے اتھ کنو ون یہ فرمو وسیم صبن زیس ہسا مے تھومت مے کھن مہم ام کن کورمت یتن اس مے جائے تتن گاڑی ایگزرسائز تہ گھان سہ ہیکہ بہت اکسی جائے سہ ہاں سہ لاگ دم چیز ون بہت مے کت کر اپلائی یمن چھ یس زن یمن نزدیکی ویٹنری سینٹر چھ پانس یا چیف اینمل ہسبنڈری یا ڈسکس مز روزان یم ہیکن توتن گچھت تتن چھ فارم ہن اکھ امس بھرن حس تات فارمس مز سہ بڑ سمپل تات چھ تیوت کرائٹیریا کرائٹیریا چھ کی سمپل اکھ دی پنن ڈیٹیلس
پنٕنہِ زٔمیٖنٕچ ڈِٹیل. ضروٗری چھُنہٕ کہِ أمۍ سٕنٛدِس ناوَس گژھِ زٔمیٖن آسُن. زٔمیٖن چھِنہٕ اَسہِ کُنہِ جایہِ مطلب سانہِ ڈِپاٹمنٹَس چھَنہٕ زٔمیٖن یَتھ آی ڈی ڈی ایس سِکیٖم منٛز کُنہِ جایہِ ضروٗرت. آ تَتٮ۪ن ہیٚکہِ یہِ بٔرِتھ, پَتہٕ وٕچھِ یہِ پَنٕنۍ ضروٗرت بہٕ کۭتِس پٮ۪ٹھ ہٮ۪کہٕ وۄتلٲوِتھ. أسۍ چھِ آز دۄن گٲوَن ہُنٛد یوٗنِٹَس دِوان وُہَن گٲوَن تام, زٕ ژور شےٚ ٲٹھ دہ, یوٗتاہ أمِس پَنُن ہُہ آسہِ. اگر زَن زٕ گٲو چھِ, دۄن گٲوَن ہُنٛد یوٗنِٹ چھُ, یہِ آسہِ کانٛہہ یوٗنِٹ سیٚٹ اَپ کَرُن, أمِس کۭژاہ سَبسِڈی چھِ دۄن گٲوَن اگر آ بِلکُل. بہٕ وَنہٕ یُس زَن جَنرَل کیٹَگٔری منٛز آز چھُ مطلب تٔمِس چھِ أسۍ دِوان حظ أسۍ 60,000 رۄپیہِ أکِس یوٗنِٹَس. گوٚو دۄن گٲوَن چھِ أسۍ دِوان 60,000, پَرُس ٲسۍ دِوان 35,000, یُہُس گٔے گایِڈ لاینٕز چینٛج 31 مارچَس تام چھِ أسۍ أمِس دِمو أسۍ 40,000. اگر وۄنۍ یہِ اکھ سٲنۍ کانٛہہ ہمشیر ٲسۍ کَرٕنۍ, موج بیٚنہِ ٲسۍ یہِ کَرٕنۍ, تٔمِس ٲسۍ اَمہِ علاوٕ دِوان. تٔمِس اگر أسۍ مَردَس چھِ دِوان 60,000, تٔمِس چھِ أسۍ 90,000 دِوان. ٹھیٖک چھا؟ أمِس وٕچھ حظ یِتھُے یہِ چھِ سَبسِڈی, یہِ چھَنہٕ أمِس یہِ چھُ أمِس گرٛانٹ اِن ایڈ دِوان طرفہٕ. أمۍ کوٚر ایسٹیبلِش یوٗنِٹ, ییٚمہِ وِزِ أمۍ کوٚر أمِس چھِ أسۍ 50% تَمہِ وِزِ دِوان. رٮ۪تَس اَندر اَندر چھِ أمِس بیٛاکھ 50% تہِ قٕسطہٕ کَران أمِس أسۍ مُہیا. ڈاکٹر صٲب, یَپٲرۍ چھِ اَسہِ وسیٖم صٲب. وسیٖم صٲب, تُہۍ ؤنۍتو تۄہہِ کۄس یُس زَن بریٖڈ چھِ, کۄس ذات چھو تۄہہِ گاو یۄس زَن تۄہہِ تھٲومٕژ چھِ اَتھ یوٗنِٹَس منٛز, تہٕ کَمہِ قٕسمٕچ چھِ, تہٕ بیٚیہِ یُس زَن دۄدُک پٲداوار چھُ سُہ یہِ حظ یہِ کوتاہ چھُ تۄہہِ حٲصِل سَپدان, تہٕ مارکیٹِنٛگ ہِنٛز اگر أسۍ بازرٕچ کَتھ کَرو تہٕ کیُتھ مارکیٹ ویلیوٗ چھُ تۄہہِ باسان؟ اَسہِ چھِ تھوٚمُت ایچ ایف ہالِسٹَن فِشِز تھٔمژٕ اَسہِ گٲوٕ, تہٕ یِم چھِ اَسہِ تھٔمژٕ وٕنکیٚس 5 گٲوٕ چھِ مےٚ یِم وٕنکیٚنَس. ٹھیٖک چھِ حظ, یِمَے چھِ مےٚ 5 گٲوٕ پَنجاب پٮ۪ٹھٕے أنۍ مےٚ ساری گٲو. تہٕ یِمو 5 گٲوَن ہُنٛد یِم چھِ اَسہِ تھٔمٕژ, یِمَن چھِ دۄد چھِ یِمَن ٹھیٖک, یِمَن چھِ نیران 70 کِلوٗ چھِ مےٚ وٕنکیٚنَس میکسِمَم اَکھ گاو دِوان. وٕنکیٚس ہٮ۪کہٕ بہٕ اکھ یوٗنِٹ چھُنہٕ مےٚ کَران, مطلب بہٕ چھُس کَران اوٚوَر آل, مطلب اوٚوَر آل اُہُنٛد خرچہٕ کٔرِتھ کینٛہہ, مطلب پَنُن روزگار. گٲو چھُو تۄہہِ اَتھ منٛز وٕنکیٚنَس 5 گٲو چھِ 5 گٲو؟ اکھ گاو کوتاہ چھِ تٔمِس نِش گژھان تۄہہِ دۄد؟ یہِ چھُ یُس ہایسٹ چھُ مےٚ وٕنکیٚس 70 لیٖٹر چھِ مےٚ گاے دۄد ہیٚتمٕتۍ ہایسٹ, مگر یہِ چھُنہٕ, یہِ چھُ پیٖک سیٖزن پرٛیسِتھ تَمہِ وِزِ چھُ آسان, پَتہٕ چھِ گژھان کَم یُتھُے وٲلوِنۍ آسہِ کینٛہہ آسہِ, مطلب یہِ چھُنہٕ روزان ہمیشہٕ بَرابر کینٛہہ. وُہَن پٮ۪ٹھ تھاوو تقریٖباً. نہ نہ, یہِ چھُ پَتہٕ واریاہ رِڈیوٗس گژھان, یِتھ کٔنۍ ییٚلہِ پَتہٕ گاو وٲلوِنۍ روزِ پَتہٕ گژھِ واریاہ کَم. گوٚو سیٖزنَس أسۍ چھِ وۄنۍ کَران اوٚوَر آل چھِ أسۍ کَران کہِ اگر اَسہِ رٮ۪تہٕ کٲلِس منٛز چھِ آسان دۄدَس 2 کویِنٹَل, وَنٛدَس منٛز چھُ واتان 1 کویِنٹَلَس تام. صحیح. اگر زَن یُس زَن تۄہہِ یہِ دۄد حٲصِل چھُ سَپدان, یہِ چھُوا تۄہہِ بازَر نِوان پانَے کٕننہِ کِنہٕ تۄہہِ چھُو خٔریٖدارو تہِ یِوان؟ اگر أسۍ اوٚتَتھ چھِ یِوان, اَسہِ چھَنہٕ ریٹ یِوان کِہیٖنۍ, اَسہِ چھِنہٕ بَرابٔدی یِوان تیٚلہِ کِہیٖنۍ, اَسہِ چھِ یِوان 30 رۄپیہِ ریٹ تَتٮ۪تھ کھۄنگوٚو چَکَس پٮ۪ٹھ, تہٕ تَتھ پٮ۪ٹھ چھِنہٕ اَسہِ بَرابٔدی یِوان کِہیٖنۍ. وۄنۍ چھِ أسۍ کَران, أسۍ چھِ والان تَتہِ پٮ۪ٹھ دۄد پانَے, پَتہٕ چھِ کَران سِٹی شوپارِ چھُس بہٕ روزان, بہٕ چھُس کَران أتھی لوکَل ہَمسایَس پانَے گَرَس منٛز کَران, بیٚیہِ چھُ مےٚ شوق. مُطمعین کہِ یُس زَن یہِ کار اَسہِ ترٛوومُت چھُ, یَتھ کارَس منٛز اَسہِ زنٛگ ترٛٲومٕژ چھِ, تہٕ یہِ ہَسا چھُ فٲیدٕ منٛد کار, کہِ اَسہِ ہَسا آو فٲیدٕ, یہِ مقصد اَسہِ اوس سُہ ہَسا گوٚو پوٗرٕ. اَہن حظ, فٲیدٕ منٛد کار چھُ یہِ, الحمدُاللہ فٲیدٕ چھُ آمٕژ ٹھیٖک. تُہۍ چھُوا مُطمعین؟ مُطمعین چھِ أسۍ. وۄنۍ گوٚو اَتھ منٛز چھِ کینٛہہ مَسلہٕ آسان یِم أسۍ یَژھان چھِ ڈاکٹر صٲبَس سۭتۍ ڈِسکَس کَرٕنۍ, تہٕ یِمَن وَنو أسۍ پَنٕنۍ. ہِلال صٲب, أسۍ یِمو تۄہہِ کُنَتھ. یُس زَن ڈیری فارمِنٛگ منٛز چھِ اَکھ خاص مَسلہٕ, سُہ گوٚو فیٖڈِ ہُنٛد. آ, فیٖڈِ ہُنٛد چھُ, تہٕ خاص کَر یِمَن وَنٛدٕ کٮ۪ن رٲژَن منٛز یا یِمَن وَنٛدٕ کٮ۪ن رٮ۪تَن منٛز. تہٕ کیٛاہ چھُ تۄہہِ باسان کہِ رٮ۪تہٕ کالَس تہِ یَتھ وَنٛدَس منٛز اگر أسۍ یَتھ کَمپیر کَرو, اگر أسۍ پانہٕ ؤنۍ مُوازنہٕ کَرو, تہٕ درٛوجَر چھا باسان, تۄہہِ چھا باسان اَتھ منٛز چھِ اَسہِ نۄقصان گژھان, کیٛاہ گوٚژھ آسُن یہِ نہٕ چھُ یی؟ اَسہِ چھِ ایٚکچُؤلی چھِ اَسہِ یُس اَسہِ سایلیج چھُنہ پٮ۪وان نٮ۪برٕ پٮ۪ٹھ اَنُن, تَتھ سایلیجَس چھُ گژھان اَسہِ, تَتہِ چھِ 5 رۄپیہِ تِمَن پَنجابَس منٛز کِلوٗ, ییٚتہِ چھُ مِلان سُہ 8, 9, 10, 10 رۄپیہِ. یُتھُے یوٗتاہ ٹرٛانَسپوٹ ریٹ بَڑِ نا, تیوٗتاہ چھُ گژھان سُہ ہیوٚر, کَم سے کَم چھُ گژھان سُہ اَسہِ 8 رۄپیہِ. 3 رۄپیہِ چھِ اَسہِ پٔر کِلوٗ 3 رۄپیہِ. اَگرَے مان ژٕ أسۍ ژوٗنٛٹھۍ سیٖزنَس منٛز اَنو, تیٚلہِ چھِ 3 رۄپیہِ پٮ۪وان اَسہِ کِلوَس زیادٕ دِنۍ. اَگرَے أسۍ آز اَنو, تیٚلہِ چھِ پٮ۪وان اَسہِ 5 رۄپیہِ زیادٕ, آز چھِ پٮ۪وان اَسہِ 10 رۄپیہِ سُہ کِلوٗ. سُہ چھُ أکِس گٲو لَگان دۄہَس کَم سے کَم 2,500 رۄپیَن سایلیج خرچہٕ. صحیح. یہِ فیٖڈ چھِ کھسان اَسہِ پٔر بیگَس چھِ کھسان اَسہِ 300 رۄپیہِ ایٚکٕسٹرا کِراے فِیَر, گاڑِ کِراے حظ, گاڑِ کِراے پَنجاب پٮ۪ٹھ یوٚت تانۍ. پَنجابَس منٛز چھِ دۄدَس ریٹ وٕنکیٚنَس 35 رۄپیہِ, 35 رۄپیہِ یا 50 رۄپیہِ. ییٚتہِ چھِ فارمَس اگر بِچار کٕنہِ دۄد, تٔمِس چھِ دِوان 33 رۄپیہِ, یُس یہِ ووٚن وسیٖم صٲبُن. اگر وۄنۍ ڈایریکٹ کٕنو پانہٕ 40 رۄپیہِ دِنَس, ییٚتہِ زَن ییٚتہِ گژھِ آسٕنۍ دۄدَس ریٹ کَم سے کَم 60 رۄپیہِ. اگر مارکیٹِنٛگ ہِنٛز أسۍ کَتھ کَرو, تُہۍ کوٚت چھُ یہِ دۄد نِوان, تۄہہِ چھُوا اوٚتُے یِوان خٔریٖدار کِنہٕ تۄہہِ چھُو پَتہٕ بوٗزُو کہِ تۄہہِ ہَسا چھِ گٲڑۍ تہِ تھٲومٕژ؟ اَسہِ چھِ 2 گاڑِ تھایمَژ اَتھ خٲطرٕ, تِمَن ڈرٛایوَر تھٲیمٕتۍ, مگر تَتھ چھِ خرچہٕ لَگان کَم سے کَم چھِ أکِس, ییٚلہِ ہوم ڈیٚلِؤری دِوان چھِ أسۍ, أکِس کِلوَس چھِ لَگان کَم سے کَم 8-9 رۄپیہِ, 10 رۄپیہِ خرچہٕ کِلوَس گَرٕ وٲلِس واتناونَس تانۍ گَرٕ.
ییٚتہِ تیٖل کرو گاڑِ ہُنٛد مینٹیننس کرو أسۍ ڈرایورن ہُنٛد تنخواہ کرو تتھ چھِ کم سے کم لگان اوور آل اگر أسۍ کتھ کرو کہِ تۄہہِ چھا باسان یُس زن تۄہہِ یتھ کارس منٛز ؤتھمٕتۍ چھِ یہِ ڈیری فارم یہِ ہسا چھُ فٲیدٕ منٛد تہٕ تُہۍ چھُوا باسان مطمعین پننہِ جایہِ یہِ چھُ سکسیسفُل تیٚلہِ ییٚلہِ ییٚتہِ گۄڈٕ اتھ سایلیجس متعلق گژھن سایلیج گژھِ ییٚتہِ ضروٗری گژھُن ییٚتہِ گژھِ سایلیج برابر پنجابس ریٹس منٛز گژھُن یا گژھِ گورمینٹ اتھ کینٛہہ ڈِسکاوُنٛٹ یا گژھِ گورمینٹ کینٛہہ سبسڈی تھاوُن نتہٕ گژھِ اتھ یا گژھِ اتھ کینٛہہ تیُتھ نہ ییٚتہِ باپتھ ییٚتہِ چھُنہٕ تیوٗتاہ زٔمیٖن اسہِ کِہینۍ تہِ یوٗتاہ أسۍ وۄپداوو أکِس گٲو چھِ پانٛژھ کنال زٔمیٖن اگر گٲو وُہ رچھِ أمِس گژھن کم سے کم آسٕنۍ میٲنِس لیکھس منٛز پنٛژاہ کنال ہیوٚر زٔمیٖن گژھِ أمِس آسُن پنُن چوٗنٛکہِ وٕنکیٚن چھِ گورمینٹس نِش واریاہ سِکیٖم واریاہ کینٛہہ چیٖز چھِ یِم دِوان دۄد وٕچھنہٕ خٲطرٕ چھِ یِم دِوان یا فریٖزر چھِ یِم دِوان یَتھ منٛز دۄد تھاوو باقٕے چیٖز تہٕ تۄہہِ کمن کمن سِکیٖمن ہُنٛد چھُ تۄہہِ فٲیدٕ تُلمُت اَسہِ چھُ فریٖزر تہِ اوٚنمُت اَسہِ چھِ مِلکِنٛگ مِشیٖن تہِ أنمٕژ اَسہِ چھِ رِفرِجریٹر رین تہِ أنمٕژ یَتھ منٛز أسۍ دۄد ترٛاوان چھِ گَرٕ والٮ۪ن سُہ فٲیدٕ چھُ اَسہِ ٹھیٖک پٲٹھۍ حظ تِمن تَتھٕے گورمینٹن کوٚر اَسہِ یہِ سَپوٹ مگر اَسہِ چھُ اکھ سَپوٹ ضوٚرَتھ اَسہِ گژھِ یُس رَنِنٛگ چھُ آو تۄہہِ فٲیدٕ یِمو سِکیٖمو یِمو سِکیٖمو سۭتۍ آو اَسہِ فٲیدٕ مگر اَسہِ چھُ ضوٚرَتھ یُس اَسہِ سایلیجُک مَسلہٕ چھُ سایلیج چھُ اَسہِ کَنٹِنیوٗ أکِس گٲو ترٛاوُن یہِ چھُنہٕ اَچار ترٛاوُن اَتٮ۪ن تھوڑا بہت بہٕ وَنہٕ یِمن جواب حظ ہِلال صٲب یِتھ کٔنۍ أسۍ ٲسۍ وٕنی کَتھ کَران اِنٹِگریٹِڈ ڈیری ڈیولَپمینٹ پرٛوجَکٹَس منٛز یَتھ منٛز أسۍ یِمَن مَدَن منٛز أسۍ چھِ مَدَد کَران فارمَرَس أتھۍ سۭتۍ سۭتۍ چھِ فیٖڈ اینٛڈ فوڈَر ڈیولَپمینٹَس منٛز تہِ أسۍ مَدَد کَران مطلب پٔتمہِ ؤریَس منٛز ٲسۍ أسۍ دِوان أمِس حظ گرٛاس کَٹَر ٲسۍ أسۍ دِوان تَتھ سۭتۍ سۭتۍ ٲسۍ دِوان سایلیج میکِنٛگ مِشیٖن تہِ تہٕ اَسہِ مےٚ چھُ پانہٕ تہِ یاد تۄہہِ ما آسیو واریاہَن تۄہہِ ما آسیو ٹی وی یَس پٮ۪ٹھ تہِ وٕچھمُت زِ کٔشیٖر منٛز دِژ اَسہِ سایلیج میکِنٛگ مِشیٖنہٕ یِم زَن پانَے بَناوان چھِ سایلیج آز تِم چھِ گاسہٕ ہٮ۪وان مٔلۍ ییٚمہِ وِزِ تَتھ تھوڑا سایلیجُک نہ سُہ یُس زَن مَد تِم پوٗرٕ کَران چھُ سُہ گاسہٕ تَتھ ٹایمَس پٮ۪ٹھ تِم گاسہٕ ہٮ۪وان مٔلۍ پَتہٕ چھِ تِم پانَے سایلیج بَناوان وۄنۍ گوٚو تَتھ معیارَس پٮ۪ٹھ چھُنہٕ وٕنہِ تہِ ییٚتہِ گوٚمُت سُہ ڈیولَپ کیٚنٛہہ یوٗتاہ پَنجابَس منٛز یا باقیَن یِمَن اَسہِ باقیَن سٹیٹَن منٛز چھُ ییٚتہِ چھُنہٕ اَسہِ زَرخیز زٔمیٖن چھُ کَم یِتھ پٲٹھۍ پنٛجابَس منٛز چھِنہ زَرخیز زٔمیٖن تَتہِ چھِ گٲو آسان ہمیشہٕ نیوٗل گاسہٕ ہر ماحولَس منٛز تہٕ ہر موسمیتی ماحولَس منٛز چھِ پَنُن پَنُن یۄس تُہۍ وَنان چھِ اَسہِ دِژ کَٹَر وَٹَر دِژ اَسہِ سورُے کیٚنٛہہ سُہ چھُ تۄہہِ دِوان مگر ییٚتہِ ییٚلہِ زٔمیٖن اوس گاسہٕ کِتھ کَڑو صحیح اہن حظ گاسہٕ کِتھ کَڑو گاسہٕ چھِنہ مین چھُنہ گاسہٕ ضوٚرَتھ ییٚلہِ فیٖڈ ہُنٛد مَسلہٕ چھُ اَسہِ اَہن حظ ییٚتہِ گژھِ آسٕنۍ یا گژھِ ییٚتہِ کانٛہہ یوٗنِٹ ڈاکٹر صٲب أسۍ کَرو اَتھ پٮ۪ٹھ فیٖڈ تُلو أسۍ ڈاکٹر صٲبَس سۭتۍ یہِ کَتھ اَتھ پٮ۪ٹھ یَژھو أسۍ زانُن یِمَن نِش کہِ اَتھ کَڑو أسۍ اَتھ گین اَتھ کَتھِ مگر وسیٖم صٲب چھُ یَپٲرۍ وسیٖم صٲب تُہۍ ؤنۍتو تُہۍ چھُو یَژھان یہِ حظ یہِ ڈیری فارمِنٛگ کَرٕنۍ یہِ شوق کِتھ کٔنۍ بَدلیو تۄہہِ چھا گَرَس منٛز آلرٔڈی گٲو گَرَس منٛز چھِ آلرٔڈی گاو کوٚرمُت لیوٚکھمُت تہِ چھُو تۄہہِ لیوٚکھمُت تہِ چھُ تہٕ اَتھ پٔتۍ کِنۍ کیٛاہ حظ چھُ وۄنۍ چھُ ییٚلہِ أسۍ گاو رَچھان چھِ گَرِ أسۍ تَتھ چھِ برابر اَسہِ وٕنکٮ۪س تٔمِس فوڈَر ووڈَر لَگان چھِ تیٖژاہ چھِ گَرِ نیران اَصٕل پٲٹھۍ تٔمِس چھِ اَصٕل پٲٹھۍ فٲیدٕ یِوان دۄدَس اگر دۄدَس 10 لیٖٹَر تِم کٕنان چھِ سٲنۍ تَمہِ پٮ۪ٹھ چھِ تِم خرچات پوٗرٕ گژھان وۄنۍ چھِ اگر أسۍ یہِ بوٚڑ پَہمَتھ اِنکرٛیٖز پَہمَتھ کَرو یہِ اَتھ چھِ پَتہٕ تھوڑا مَسلہٕ مَسٲیِل یِوان مان ژٕ کاسٹ چھِ اِنکرٛیٖز گژھان پَتہٕ أمِس کَتہِ اَنو گاسہٕ آٹومیٹِکٔلی رٮ۪تہٕ کالَس چھِ دِوان گاو دۄد گُتُل وَنٛدَس چھِ پَتہٕ آٹومیٹِکٔلی کَم کَران ہُپٲرۍ چھِ پٮ۪وان وَنٛدسٕے أمِس گاسہٕ زیادٕ درٛوگ گژھان کوٚش کُم تَوَے چھِ پَتہٕ یِم چیٖز تُہٕنٛدِس ایریاہَس منٛز چھا کانٛہہ ڈیری فارم تیُتھ ییٚمہِ سۭتۍ تُہۍ اِنَسپایر گٔیوٕ کہِ تۄہہِ باسیو نہ أمِس چھُ فٲیدٕ تہٕ بہٕ تہِ کَرٕ یہِ تَتھ پٮ۪ٹھ چھِ مگر زیادٕ تَر چھِ لُکھ نہ اوٚوَر آل پانَے رَچھان اَکھ اَکھ زۭز پانہٕ گَریلو اَتھ پٮ۪ٹھ اِنٹِگریٹِڈ کَران پانَے گَرے رَچھان تہٕ ہُتھ پٲٹھۍ نہٕ کیٛاہ لارٕج سِکیل پٮ۪ٹھ کیٚنٛہہ ڈاکٹر صٲب أسۍ یِمو بیٚیہِ تہِ تۄہہِ کُن اَکثر چھِ یِمَن زَن گٲو رَچھَن والٮ۪ن ہُنٛد چَو چاروایہِ رَچھَن یا ڈیری فارمَن یِمَن ہُنٛد چھُ اَکثر یہِ وَنُن زِ فیٖڈِ ہُنٛد حظ چھُ اَسہِ مَسلہٕ خاص کَر ییٚلہِ أسۍ وٕچھو یَتھ وَنٛدَس منٛز تہٕ ڈِپاٹمٮ۪نٛٹ ییٚلہِ زَن ییٖژٕ بَجہِ بَجہِ سِکیٖم چھِ تِمَن نِش بٔڑۍ بٔڑۍ دعوا چھِ ڈِپاٹمٮ۪نٛٹ کَران یا سٲنۍ یُس زَن وٕنۍکٮ۪ن یہِ حظ یہِ اٮ۪ڈمِنِسٹرٛیشَن چھِ تہٕ تُہُنٛد کیٛاہ چھُ اَمہِ حوالہٕ وَنُن مےٚ ووٚن تۄہہِ زِ یُس تہِ مُنسلِک چیٖز ڈیری ڈٮ۪ولَپمٮ۪نٛٹَس سۭتۍ چھُ تِم سٲری مَد چھِ آمٕتۍ اَتھ منٛز مُنسلِک کَرنہٕ یُس زَن حال حالٕے آسیو تۄہہِ وٕچھمُت سٲنۍ آنریبٕل گورنَر صٲبَن کوٚر اَکھ سٲنِس پرٛنسِپٕل سٮ۪کٹرٛی جِناب اٹل صٲبنِس سربرٲہی منٛز اَکھ پروجیکٹ اَسہِ پاس حظ ہولِسٹِک ڈیولپمنٹ پروجیکٹ تَتھ منٛز چھِ یِمن سارنٕے چیٖزن پٮ۪ٹھ وٕچھ حظ یہِ چھُ کٲنٛسہِ وۄتھُن یہِ چھُ تٔمِس کَرُن ڈِپاٹمنٹ چھُ تٔمِس شان بِشان ہر کانٛہہ کُنہِ مَدَس پٮ۪ٹھ ہینٛڈ ہولڈِنٛگ کرنہٕ خٲطرٕ تَیار چاہے سُہ ٹرینِنٛگ ٲسِن تٔمۍ سُنٛد اِکوِپمینٹ ٲسِن تٔمۍ سُنٛد ہر کانٛہہ چیٖزَس منٛز کرِ تٔمِس مدد مگر کَرُن چھُ أکِس فارمَرَس سۭتۍ ڈِپاٹمنٹ ہیٚکہِ تٔمِس ہر کُنہِ یِتھ کٔنۍ یِمو فرمو تۄہہِ ؤنی یِم زَن چھِ ییٚتٮ۪ن زٕ بٲے اَسہِ
ییٚتٮ۪ن ییٚتٮ۪ن ڈِپاٹمٮ۪نٛٹٕچ ضوٚرَتھ ٲس تَتٮ۪ن آسہِ نہٕ ڈِپاٹمٮ۪نٛٹ پَتھ روٗدمُت کیٚنٛہہ، مگر ییٚتٮ۪ن وۄنۍ یِمو فرمو زِ اَسہِ حظ چھُ سایلیج، سایلیج چھُ ییٚمِس کَرُن چھُ، سِکیٖم چھِ اَسہِ نِش، أسۍ ہٮ۪کو أمِس سٲرٕے ٹرٛینِنٛگ دِتھ، ژٕ کِتھ کٔنۍ بَناوَکھ یہِ پَنُن یہِ یُس زَن أمِس یہِ یوٗنِٹ پَنُن چھُ، یہِ کِتھ کٔنۍ بَنہِ أمِس فٲیدٕ بخش، مگر وۄتھُن چھُ أمۍ سٕے، سِکیٖم چھِ اَسہِ نِش، تُہۍ یِم ہٮ۪کَن رجوٗع کٔرِتھ یِم ہٮ۪کَن. دوٚیِم چیٖز، أسۍ ٲسۍ اَمہِ برونٛہہ یہِ تُہۍ ٲسِو کَران، أسۍ ٲسۍ کَتھ کَران اَسہِ یِمَن وسیٖم صٲبَس سۭتۍ زِ یِم ٲسۍ دَپان اَسہِ ہَسا چھِ پٮ۪وان گٲو نٮ۪برٕ پٮ۪ٹھ اَننہِ کِنۍ، بہٕ وَنہٕ تۄہہِ اگر زَن یہِ ییٚتہِ آسہِ ہا یہِ بریٖڈ اَسہِ ایویلیبٕل، اَسہِ کیٛاہ مجبوٗری ٲس، یہِ چھِ اَسہِ درٛوگ گژھان. سوال کہِ اگر اَسہِ بریٖڈ ییٚتیُک آسہِ، یُس اَسہِ گورمٮ۪نٛٹ سِکیٖم چھِ أسۍ دِوان، ییٚتہِ اگر کَم گژھِ، بہٕ وَنہٕ تۄہہِ جواب، وٕچھ حظ بہٕ دِمہٕ تۄہہِ مِثال، اگر اَسہِ اَکھ نوٚٹ چھُ، اَسہِ اَمے منٛز آب تُل تہٕ اَمہِ منٛز ترٛوو اَتھ واپَس، اَتھ ہُرے کیٛاہ؟ اَتھ نٔٹِس اَتھ ما ہُرِ؟ مقصد سون چھُ دۄدُک پٲداوار بَڑُن، تیٚلے ہٮ۪کَن أسۍ ژور نَفر اَتھ سۭتۍ مُنسلِک کٔرِتھ. ییٚلہِ ییٚتہِ چی گاو اَسہِ أنۍ پَتہٕ کٔنۍ ییٚتہِ کِسٕے نَفرَس، گوٚو سون یُس زَن پٲداوار چھُ سُہ روٗد تیُتھُے تیُتھُے. ییٚلہِ تُہۍ أسۍ یَتھ کٔشیٖرِ یِہِنٛدِس سوالَس دِمہٕ بہٕ یِہوٚے اَکھ لفظ جواب تہٕ پَتہٕ کٔرِو تُہۍ سوال. یہِ آو اَمہِ موٗجوٗب تھاونہٕ زِ یۄس نیٚبرِم گاو یور یی، سۄ گژھِ ییٚتہِ کِس یُس زَن گٲوَن ہُنٛد اَکھ یہِ نہ اَکھ تعداد چھُ اَسہِ، تَتھ منٛز گژھِ اِضافہٕ. ییٚتہِ تَتھ منٛز اِضافہٕ گوٚو، تَمہِ مطلب گوٚو اَسہِ گوٚو دۄدَس تہِ اِضافہٕ. گوٚو اَتھ نٔٹِس چھِ اَسہِ وۄنۍ یورٕ تہِ بیٛاکھ نوٚٹ اوٚنمُت، تَمہِ منٛز تہِ چھِ أسۍ ترٛاوان، گٔے اَسہِ بَنے أکِس نٔٹِس بَنیو ڈۄڈ نوٚٹ یا زٕ نٔٹ، گوٚو سون یُس زَن پٲداوار چھُ دۄدُک بَڑِ. سُہ چھُ وجہ زِ دۄدُک پٲداوار چھُ بَڑان، مگر یُس أمِس کالٹی چھِنہٕ حظ آسان دۄدَس، نیٚبرِمِس گٲو تہٕ ییٚتہِ یۄس گاو چھِ آسان، سُہ چھُنہٕ بَرابَر کیٚنٛہہ. کالٹی منٛز چھِ واریاہ سایِنسی حِساب چھُ، یوٗتاہ گاو دۄد زیادٕ دی تیوٗتاہ آسہِ سُہ توٚن، یوٗتاہ کَم دی تیوٗتاہ آسہِ سُہ موٚٹ موٚٹ. اَسہِ نِش چھِ وٕنکیٚس بیٛاکھ اَکھ سِکیٖم حظ، بہٕ چھُس تُہُنٛدِ وَساتَت یَژھان باقٕے سامعیٖنَن تام یہِ واتناوُن. بریٖڈ مَلٹِپلِکیشَن فارَم چھِ اَسہِ اَکھ سِکیٖم اَکھ، یُس زَن گورمٮ۪نٛٹ آف اِنڈیا سِکیٖم چھِ پَرسُہ پٮ۪ٹھ چَلان، تہٕ تَتھ منٛز کوٚر کٲشرو تہِ وۄنۍ بَڑا چَڑا کیٚنٛہہ حِصہٕ، کٔشیٖرِ منٛز تہِ وٕچھ اَسہِ، تَتھ منٛز تہِ آیہِ واریاہ نَفر برونٛہہ کُن، یِمو تَتھ منٛز فارَم بٔرۍ. اِنشاء اللہ مےٚ چھُ باسان کینٛہَن دۄہَن یا کینٛہَن ہَفتَن منٛز، اگر تِمَن اٮ۪پروٗ گوٚو، نٔوِس ؤریَس منٛز وٕچھِو تہٕ تِم تہِ کَرَن اٮ۪سٹیبلِش. اَتھ منٛز چھِ زٕ چیٖز حظ، اَتھ اوس گۄڈٕ یِم زَن اَتھ چھِ اَمچہِ گایِڈ لاینٕز آسہٕ، اَتھ اوس سُہ دۄن ہَتَن گٲوَن خٲطرٕ. یہِ یِتھ کٔنۍ أسۍ وٕچھان چھِ أسۍ چھِ وسیٖم صٲبَن یا ہِلال صٲبَن چھُ دۄدٕ خٲطرٕ ترٛوومُت حظ پَنُن ڈیری، یہِ چھُنہٕ دۄدٕ خٲطرٕ، دۄد چھِ یَتھ اَسہِ یہِ باے پرٛوڈَکٹ، اَتٮ۪ن چھِ اَسہِ ہیٖفرٕ بَناونہِ. اَتھ منٛز چھُ گۄڈنِچ اَکھ کَنڈِشَن اَکھ زِ یُس یہِ ترٛاوِ، مےٚ اوس وَنان زٕ ہَتھ گٲو، یہِ گورمٮ۪نٛٹ آف اِنڈیاہَن دوٚپُن نہ یِم زَن اَسہِ یِم زَن پہٲڑی علاقہٕ چھِ، اَتہِ چھِنہٕ یوٗتاہ لوٗکَن زٔمیٖن کیٚنٛہہ یوٗتاہ کیٚنٛہہ، یا باقٕے وَسٲیِل چھِنہٕ کیٚنٛہہ، یِمَن خٲطرٕ کَرو أسۍ دۄیو ہَتو پٮ۪ٹھ پَنٛژاہَے. یُس یہِ پَنٛژاہ گٲوَن ہُنٛد یوٗنِٹ ترٛایہِ، أمِس چھِ أسۍ 50 لَچھ رۄپیہِ دِوان سَبسِڈی. اَتھ منٛز چھِ ڈِفرَنٛٹ مَدَن منٛز سَبسِڈی، أمِس چھُ گان بَناونَس منٛز یُس زَن أمِس جاے یِہِنٛدِ خٲطرٕ بَنایہِ، تَمہِ پَتہٕ خٲطرٕ یِم زَن أمِس وَژھرِ اَتہِ نیران تِہِنٛدِ خٲطرٕ چھِ، یا باقٕے چیٖز چھِ، أمِس چھُ دۄد اَتہِ تھاوُن تِمَن مَدَن منٛز، تَمہِ پَتہٕ چھِ أمِس مِلکِنٛگ مِشیٖن منٛز یِم زَن اِکوِپمٮ۪نٛٹ لَگَن أمِس دۄدٕ خٲطرٕ، تَتھ پٮ۪ٹھ چھِ سَبسِڈی. تہٕ کُل مِلاے کیٛاہ چھِ یہِ واتان، اگر یہِ 1 کَرورَس پرٛوجَکٹ بَنان چھُ، 50 لَچھ رۄپیہِ أمِس اَتھ منٛز سَبسِڈی. اَمیُک گۄڈنیُک فٲیدٕ یہِ چھُ زِ یُس زَن بہٕ وَنہٕ تۄہہِ زِ یِم زَن یِم 50 گٲو چھِ، اَتھ چھُ سٮ۪کٕس سارٹِڈ سیٖمَن استعمال کَرُن. سٮ۪کٕس سارٹِڈ سیٖمَنَس منٛز چھِ أسۍ وٕچھان زِ تَتہِ چھِ ایفِکیسی آسان صِرف، تُہۍ ؤنۍتو جَنرَل مٮ۪سیج کیٛاہ روزِ سانہِ پرٛوگرامٕچ مۄختصَرَن سانٮ۪ن یِمَن ناظرین خٲطرٕ یِم زَن ڈیری. ڈاکٹر بہٕ وَنو ژےٚ اَکھ کَتھ، یُس تۄہہِ ووٚنو نا سیٖمنَس مُتعلِق، ییٚتہِ چھُ کَرُن اَنِمٕل ہَسبَنٛڈرٛی، تَتھ چھُ سٮ۪کسٕڈ سیٖمَن کَرُن تہِ، سُہ چھُ اِنٹرٛڈیوٗس گوٚمُت حظ، سُہ کَتہِ چھُ سُہ چھُ وٕنکٮ۪س اٮ۪ویلیبٕل مارکیٹ سٲنِس ڈِپاٹمٮ۪نٛٹ. اگر اَسہِ چھُ تۄہہِ وَنان ہیٖفرٕچ کَتھ، ہیٖفرٕچ کَتھ چھِ ٹھیٖک، اَسہِ چھِ ہیٖفر بَناوٕنۍ پَنٕنی، مگر ییٚلہِ اَسہِ سٮ۪کسٕڈ سیٖمَن وقت یِم أسۍ بٲے ییٚتٮ۪ن بِہِتھ چھِ یِمن یا باقٕے سامعیٖن تہِ واتناو بہٕ، زِ آز چھُ ہالِسٹِک ڈیولپمنٹس منٛز ہر کُنہِ چیٖزَس منٛز ڈِپاٹمنٹس نِش تُہنٛدٮ۪ن مسٲیلن ہُنٛد حل، ڈِپاٹمنٹس نِش کٔرِو رجوٗع، چاہے تۄہہِ ویٚٹنٔری سینٹر چھُ نزدیٖک، چاہے بی وی او سینٹر چھُ نزدیٖک، چیٖف سینٹر چھُ، اگر تۄہہِ ڈایریکٹلی باسان چھُ ڈایریکٹریٹس منٛز یُن، تُہُنٛد یہِ حظ یور یِنہٕ خٲطرٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ. شُکریہ وسیٖم صٲب تُہُنٛد، ہِلال صٲبُن یا وسیٖم احمد بڑوٗ صٲب چھِ، تۄہہِ سارنٕے مہمانَن ہُنٛد یور تشریٖف آوری خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ. تۄہہِ کوٚڑوٕ پَنُن وقت تہٕ سانہِ پرٛوگرامٕچ زیٖنت بَڑٲوٕ تۄہہِ. ناظرین محترم، سانہِ پرٛوگرامٕچ چھِ یِہوٚے کوٗشِش روزان زِ أسۍ واتناوو مۄلُل مَشورٕ تۄہہِ تام، تہٕ آز چھُ سَپُد سانہِ پرٛوگرامُک وقت ییٚتی اَنٛد. اَسہِ دِیِو اِجازت تہٕ بِہِو خۄدایَس حوالہٕ.
it. So cheer.